8 بجہِ چھُو واتُن، تۄہہِ چھُو بیٚیہِ تَتہِ کَرُن ڈاک کَرنہِ 8 بجہِ۔ آپ یعنی کہ زبردستی سب کو اترنا ہے۔ اتر لیں گے۔ ہم بھی اتر، ہاں، اتریں گے 8 بجے، پھر وہاں سے بوٹ میں جانا پڑے گا۔ ہاں، تو جائیں گے۔ تو پھر آپ وہاں پہ جائیں گے، ہم آرام سے جائیں گے، 10 بجے جائیں گے۔ ہم کو جلدی۔ آرام سے اتریں گے۔ نہ، یِمو ووٚن نا کہِ بہٕ کَرو پانَے نِمو بہٕ تۄہہِ۔ اَچھا، سُہ چھُ کٲفی، 900۔ 900۔ کیا، ناٹِکا کِنہٕ پاٹِکا؟ 900، 900، 900۔ 900، 900۔ 900 چھُ بامازٕ چھُ کٲلۍکٮ۪تھ۔ خبر کُس جاے چھِ، بوزا ہُہ۔ 900 چھُ ٹھیٖک۔ تَتہِ چھُنہ کیٛاہ تام شاپِنٛگ واپِنٛگ اوسُے نا وَنان، سُہ چھُ جاے۔ پگاہ تہِ وَنَے، لۄکُٹ مارکیٹ چھُ یِوان، لوکَل مارکیٹ۔ اَدٕ أمۍ چھِ زٕ شِپ۔ تِم چھا تَتہِ یِم کیش کران ایٚکسیپٹ؟ کرٛیڈِٹ کارڈ، کیش۔ وَنان کیش تہِ رَٹان۔ ہُہ تہِ اوس وَنان زیادٕ کرٛیڈِٹ کارڈٕے چھِ رَٹان۔ فلی مارکیٹ۔ مگر اُپٲرۍ تہِ چھُ، بُتھِ چھُ واریاہ ہُہ چلان حساب کِتاب۔ ویل پیل آیہِ نہٕ کانٛہہ بوزنَے اَسہِ۔ کۭژاہ اوس یہِ؟ یہِ چھا اٹلانٹک سورُے؟ یہِ چھُ اٹلانٹک۔ 900 چھُ، یہِ چھُ، مگر یہِ گژھِ ٹھنڈٕ آسُن پوٗرٕ۔ اٹلانٹک چھُنا ٹھنڈٕ، مگر مےٚ چھُنہٕ باسان ٹھنڈٕ آسہِ۔ دۄہَس اوس کم گرم۔ کیٛازِ یِم اوس نا اٹلانٹکس منٛزٕے اوس نا سُہ گوٚمُت، سُہ پیوٚمُت ٹایٹینِک۔ وۄنۍ سا مۄکلوکھ، ژٕ تُل اَسہِ فوٹو، بہٕ کَرٕ کیمرا بنٛد۔ تُلہِ پننہِ کیمرا سۭتۍ، اَمہِ سۭتۍ کیٛاہ؟